السلام علیکم دوستو، ویڈیو وٕچھزیو فُل، ویڈیو چھُ واریاہ محنتہٕ سان آمُت بناونہٕ۔ اوٚڑُے ویڈیو وٕچھزیو نہٕ کینٛہہ، تیٚلہِ یِیو نہٕ سمجھ کِہیٖنۍ۔ ییٚلہِ ویڈیو وٕچھِو فُل، تیٚلہِ یِیو تۄہہِ ویڈیو سمجھ، بیٚیہِ یِیو تۄہہِ اَمیُک مقصد سمجھ۔ وٕچھِتھ کٔرۍزیو کمنٹ، ویڈیو کیُتھ اوس گوٚمُت، اصل اوسا گوٚمُت کِنہٕ خراب اوس گوٚمُت۔ چلو دوستو، کرو ویڈیو سٹارٹ۔ ہتا مےٚ کَتھ دٮ۪ماغٕے نہ چھُنہٕ، یوٗتاہ ژٕ بوٚڑ چھُکھ گژھان، تیوٗتاہ چھُکھ برٛٮ۪تھان۔ بہٕ چھَس دَپان، یَپٲرۍ ژٕ گژھان چھُکھ، ماجہِ چھُ روٗدمُت لۄکُٹ بوے، مےٚ لَگہِ مَزٕ۔ موج تہِ لۄکٹِس بٲیِس ٹاسراے چھےٚ کران، مَزٕ چھُ لَگان وٕچھنَس۔ آز وٕچھے بہٕ تَماشہٕ۔ مےٚ چھا کَم پھیران؟ مےٚ آسہٕ ہَکھ ژٕ لۄکٹہِ دارالعلومَس ترٛوومُت، توتہِ آسہِ وٕنکیٚس تہذیٖب، کینٛہہ قرآن سپارٕ آسان ہے یاد۔ ہو ہو ہو، تہٕ یوکُن وٕچھ، وٕچھ یوکُن۔ یہِ گوٚوکھ ژٕ، یہِ گٔیی مٔمی۔ بہٕ چھَس دَپان، یوٚت ژٕ گژھان چھُکھ، تَپٲرۍ چھُکھ ژھۄٹھ ترٛاوان۔ بہٕ چھُس دَپان، ژٕ چھُکھ بال گِنٛدان، کینٛہہ قرآن سپارٕ آسان ہے یاد۔ مےٚ آسہٕ ہَکھ ژٕ لۄکٹہِ دارالعلوم پھیران، بہٕ گٔیَس۔ آہا، مَزٕ چھُ یِوان بے عزتی بوزنَس۔ ژٕ پانہٕ چھُکھ برٛیٹھِ آمُت، بٔکٕروال چھُکھ گوٚمُت، بٔکٕروال۔ ہتے موجی، بے عزتی چھکھ ہُمِس کران، مےٚ کیٛاہ کوٚرُے؟ آہا، لٔج سا یہِ موج ؤنِتھ، یہِ کوٚرتھَے ژےٚ دربٕدر۔ ژٕ أمِس 5 ؤرِین چھُکھ زیُٹھ، ییٚلہِ نہٕ ژٕ ہیٚچھناوان، تیٚلہِ کُس ہیٚچھناوِ؟ ییٚتہِ کیٛاہ امریکہ پٮ۪ٹھ بہٕ ڈونلڈ ٹرمپ اَنہٕ نہٕ، سُے ہیٚچھناوِ أمِس۔ بہٕ چھُس دَپان، ژٕ کۄس بَلاے چھَکھ؟ اَمہِ دۄہ ٲس اَکھ لۄکٹہِ مومتی گانٛد ٲس اَکھ دَفعہ گٔمٕژ۔ بہٕ چھَس دَپان، ٲخٕر ژٕ کۄس بَلاے چھِکھ؟ بیٚیہِ یہِ کُس بَلاے؟ ہے، مِمی، تھاو وۄنۍ، دِ وۄنۍ معٲفی۔ مِمی، ژھٕنو بَلاے، تھاو وۄنۍ، تھاو وۄنۍ۔ تۄہہِ دوٚپوُ مےٚ یوٗرۍ یِیِو۔ بہٕ چھَسو تۄہہِ نصیحت کران اکھ أکِس۔ تُہۍ چھِو اکھ أکِس پٮ۪ٹھ اَسان ہونہِ ہٕنٛدۍ پٲٹھۍ۔ مےٚ کیٛاہ کوٚر؟ یِہوٚے اوس برٛٮ۪کہٕ سٕنٛدۍ پٲٹھۍ اَسان۔ کَتھ ژےٚ مےٚ وانٛگہٕ نہ، ژٕے پانہٕ اوسُکھ أمِس پٮ۪ٹھ کیٛاہ تام شرٛاپچہِ سۭتۍ یی کران۔ ہے، ژےٚ کَتھ چھُے محلہٕ ییٚتہِ تھوٚد تُلمُت کَلَس پٮ۪ٹھ؟ چھُکھ نا وٕچھان، بہٕ چھَس نُمَن دۄن اکھ أکِس نصیحت کران اور یِم چھِ پانَس پٮ۪ٹھ اَسان، ٹھا ٹھا چھِ یِم زٕ کران پانَس پٮ۪ٹھ۔ ہے، بیوقوٗفو، ہے، جِنا چھُو گوٚمُت۔ تُہۍ چھِوا اکھ أکِس پٮ۪ٹھ اَسان، منٛدچھان چھُو نہٕ؟ بہٕ گٔیَس وۄنۍ پاگل، بہٕ چھُس دَپان وۄنۍ کیٛاہ کَرٕ بہٕ یِمَن دۄن؟ مےٚ باسان بہٕ گژھٕ مالیُن، بہٕ نیرٕ، بہٕ ژَلہٕ ییٚتہِ، پانَے رٔنۍزیو، پانَے ڈُزیو ییٚتہِ، بہٕ وٕچھٕ تُہۍ کیٛاہ کٔرِو۔ بہٕ گٔیَس پاگل، مےٚ باسان بہٕ گژھٕ مالیُن، بہٕ نیرٕ، بہٕ ژَلہٕ ییٚتہِ، پانَے رٔنۍزیو، پانَے ڈُزیو ییٚتہِ، بہٕ وٕچھٕ تُہۍ کیٛاہ کٔرِو۔ بہٕ گٔیَس پاگل، تۄہہِ کوٚروٕ بہٕ پاگل، تُہۍ چھِو اِنسانَس پٮ۪ٹھ بکری۔ اَتھ منٛز کَتہِ چھو تۄہہِ دۄنوٕنی غلطی؟ اَتھ منٛز چھےٚ سٲرٕے غلطی میٛٲنۍ۔ ہے، مےٚ کیٛاہ کوٚر وۄنۍ؟ اگر نہٕ ژٕ مےٚ پیار کرکھ، کلس کھڑا، نہ آسان یِم اکھ أکِس پٮ۪ٹھ اَسان۔ بیٚہہ ژٕ ییٚتہِ، ژےٚ کٔرٕتھ میٛٲنۍ زندگی ضایع۔ ژٕ چھُکھ گِنٛدنہٕ یِوان اکھ ہوٗنا۔ ہے، بہٕ سمجھاوَکھ ژٕ، ژٕ کر بہٕ چھُس دَپان، ژٕ کُس بَلاے چھُکھ؟ ژٕ گوٚژھُکھ یِم زٕ ہیٚچھناوُن، مگر ژےٚ چھُے نہٕ عقل تہِ حیا، نہ چھُے شرم۔ بیٚہہ ژٕ ییٚتہِ۔ آ، محلہ ووت یورٕ۔ بیٚہہ ژٕ ییٚتہِ، ژےٚ کٔرٕتھ میٛٲنۍ زندگی ضایع۔ ژٕ چھُکھ گِنٛدنہٕ یِوان اکھ ہوٗنا۔ ژٕ چھُکھ اِنسان، بہٕ چھُس دَپان، ژٕ کُس بَلاے چھُکھ؟ ژٕ گوٚژھُکھ یِم زٕ ہیٚچھناوُن، مگر ژےٚ چھُے نہٕ عقل تہِ حیا، نہ چھُے شرم۔ بیٚہہ ژٕ ییٚتہِ۔ بہٕ حظ آو بٔڑیاوُس وۄنۍ، یہِ چینل کٔرۍزیو مہربٲنی کٔرِتھ سبسکرایب، بیٚیہِ کٔرۍزیو کمنٹ 5، 10۔